وَنَس تہٕ شُرِس یوسف غلام، وَن حُسنَس تہٕ شُرِس یوسف۔ کیُتھ اوسُس کیٛازِ وَنو نہٕ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ خۄدایا شفیع أمۍ سٕے محبوب یُس تریٖن از پیغمبر اوس جناب رسول خدا۔ أمۍ سٕنٛدِ برکت از کر کورِ مالٮ۪ن ہٕنٛدۍ حاجات روا۔ از کر صاحب اولادن یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ پاک پروردگار پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ بیٚیہِ چھے شفیع سۄ جناب زینب، ییٚمِس سورُے عیال میدانِ کربلاہس منٛز چھُ ڈولان۔ خۄدایا، پرٛٮ۪تھ بیٚنہِ تھٲوزِ بٲے ستھ موٗجوٗد۔ آ محبوب، وَن حُسنَس تہٕ شُرِس یوسف غلام۔ وَن حُسنَس تہٕ شُرِس یوسف۔ أمِس اُمید سُہ کَڑِ اَتھ نٮ۪بر انورو۔ تیُتھ اوس سُہ روے۔ رِوایتن منٛز چھُ آمُت، حجاب اللہ من اقام واحدہ حجاب علی یوسف۔ خۄدایَن اوس پننیو نوٗرٲنی حجابو، حُسنی حجابو منٛزٕ حضرت یوسفس کوٚرمُت اکھ حجاب عطا۔ کٔژ حجاب؟ پانہٕ چھِو حظ بوزان؟ زوٗنیو لٔگِو مثال حظ بوزنس۔ کٔژ حجاب؟ یہِ حجاب ییٚلہِ تھوٚد ووٚتھ، پَر بوٗزِو، یِمو أمِس جناب سٕنٛدِس رویہِ انورس کُن نظر ترٛٲو۔ چھُنا بوٗزمُت قصہ یوسف؟ تِمو سۭتۍ پنٕنۍ پَیی لٔجِکھ نہٕ، پَیی لٔجِکھ نہٕ أسۍ کیٛاہ چھِ۔ یُتھ اوس نوٗرِ جنابِ یوسف۔ مگر خۄدایَن کٔژ پردٕ ٲسِس کٔرمٕتۍ عطا؟ و100 الحجاب علی رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مگر خۄدایَن ٲسۍ ٹٲٹھِس نبیَس جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس 1000 پردٕ کٔرمٕتۍ عطا۔ تِمن ییٚتہِ اِنسان اگر وٕچھان حضرت یوسف سُنٛد نوٗر، تِمن ٲس لگان پَیی أسۍ کیٛاہ چھِ کران۔ مگر ییٚلہِ ملک ٲسۍ وٕچھان نوٗرِ رحمت لِل، تِم ٲسۍ بے ہوش گژھان، یُتھ اوس نوٗرِ رحمت للعالمین۔ آ محبوب، وَن حُسنَس تہٕ شُرِس یوسف غلام، وَن حُسنَس تہٕ شُرِس یوسف۔ یُتھ حظ اوسُس روے۔ کۭژاہ عظمت سٲنِس حبیٖبِ کائناتس جناب رسول خدا۔ فِکر چھا حظ مےٚ کُن؟ یسٕنۍ تعریٖف خدا کرِ، دُنیا کرِ، اگر کرِ تیٚلہِ کانٛہہ، سُہ چھُ ذِکِر تٔمۍ سُنٛد بُلند تہٕ بالا گوٚمُت۔ تٔمۍ سٕنٛدِس ذاتس پیٚیہِ نہٕ فرق۔ وۄنۍ کۭژاہ بٔڑ عظمت چھِ۔ عظمتِ رحمت دِل۔ سہل کتھا چھنہٕ کینٛہہ۔ وۄنۍ کٔرۍزیو خیال، سون لٔگِو یِمن جوانن مثال۔ ییٖژاہ بٔڑ ہستی، ییٖژاہ بٔڑ عظمت، ییٖژاہ بٔڑ شان۔ اگر وۄنۍ کٲنٛسہِ ہُنٛد مداح آسہِ پران، سۄ کوتاہ عظیٖم آسہِ؟ ہاں؟ مےٚ فِکرِ تُلان جملہٕ۔ خۄدا چھُ ییٚمِس جناب سُنٛد مداح کھالان، صلوات سوزان، منقبت پران، مگر یہِ حبیبِ کائنات، یُس خۄدایس ساروٕے کھۄتہٕ نزدیٖک تریٖن، محبوب تریٖن چھُ، اکھ عظمت چھےٚ ییٖژاہ عظیٖم، تٔمِس جناب سُنٛد شان چھُ یہِ حبیب پانہٕ آسان پران۔ کیٛاہ بہٕ اکھ زٕ جملہٕ عرض وضو، بہٕ بیٛاکھ صلوات کٔرِتھ۔ نہ زوٗنیُن لٔگِو نثار، خۄداے سٕنٛدِ عظیٖم رحمت للعالمین، یس خۄدا پانہٕ نعت خوان، سُہ کس تام سُنٛد مداح خوان۔ مداح کِتھ پٲٹھۍ پران؟ دعا منٛگان، اللهم وال من والاه واخذل من خذله وانصر من نصره۔ خۄدایا، چون حبیب، چون کائناتُک رحمت للعالمین چھُ دعا منٛگان۔ خۄدایا، ژٕ تھٲیزن سُے دوست۔ آیا فِکر چھا حض مےٚ کُن؟ اگر میون دعا آسہِ ہے، بیٚیہِ کٲنٛسہِ ہُنٛد دعا آسہِ ہے، دَپہو قبوٗل گژھِ نہٕ، مگر یہِ چھُ رحمت لِل۔ اللهم وال من والاه، خۄدایا، ژٕ تھٲیزن دوست سُے، یُس میٲنِس ؤلِیَس دوست آسہِ تھاوان۔ وانصر من نصره، خۄدایا، مدد تہِ کٔرۍزِ تٔسۍ، یُس میٲنِس علیَس مدد آسہِ کران۔ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نعرہ حیدری! حیدری! حسینیت! زندہ باد! حسینیت! زندہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! نعرہ سلام! اگر تُہۍ اجازت دِیِو، اکھ زٕ رٮ۪وایتہٕ کرٕ بہٕ عرض، تُہنٛز زحمت کرٕ بہٕ تمام۔ ہاں؟ لوٗکھ دپان، مولا کپٲرۍ ووت معراجس پٮ۪ٹھ؟ آیا فِکر چھا مےٚ کُن؟ لوٗکھ دپان، مولا کپٲرۍ ووت؟ اے نادان، ژےٚ چھُے نا بوٗزمُت؟ کیٛاہ فرموو ٹاٹھۍ نبیَن جناب رسول خدا؟ انا و علی من نور واحد۔ اے نادان، یہِ کتہِ تری ژےٚ فِکرِ؟ جناب فرموو رحمت للعالمین، أسۍ علی تہٕ بہٕ علیہ الصلوۃ والسلام تہٕ بہٕ چھِ اَکے نوٗرٕکۍ زٕ حصہٕ۔ یہِ زٲنۍزیو، ییٚتٮ۪تھ نبی آسہِ، تَتھ آسہِ امیر المومنین تہِ۔ اوے بس جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا۔ سۄ کیٛاہ وَنان؟ محبو کٔرِتھ احمدُک باب، وتہِ از دارالسلام۔ کٔرِتھ احمدُک باب، دارالسلام۔ وتہِ از دارالسلام۔ کٔرِتھ احمدُک باب، دارالسلام۔ وتہِ از ساقی کوثرو، چون یزن ولای أسۍ تہِ کٔرِتھ احمدُک باب، دارالسلام، اژو دار۔ چھُ اذنِ ولایت سان۔ اللہ اکبر۔ دپان مولا امیر المومنین علیہ الصلوۃ والسلام سُنٛد ناو ہیوٚن، قلعہ سلامتیس منٛز دٲخل گژھُن۔ ولایت علی ابن ابی طالب حصنی، فمن دخل حصنی آمن من عذابی۔ یُس مولا سٕنٛدِس محبتس منٛز، مولا سٕنٛدِس ذِکرس منٛز محو گژھِ، خۄدا چھُس ونان، سُہ چھُ میٲنِس پناہس منٛز، میانہِ عذاب نِش محفوٗظ آسان۔ یا اللہ، واسطہٕ چھِ أمۍ سٕے جناب صٲب۔ از کر تہٕ سٲنۍ حاجات روا۔ از کر تہٕ سانٮ۪ن مُشکِلن آسان۔ فرماوان محبو، بیٛاکھ صلوات پَرو۔ چھُ مولا سون رازدار۔ ؤنۍ زن۔ مولا سون چھُ رازدار، معنی من کل امر سلام۔ مولا سون رازدار، امر سلام، معنی من کل۔ حتى مطلع الفجر، حتى۔ صلوات۔ بس ؤنِو لٔگِو نثار، بس اکھ زٕ جملہٕ حظ۔ اگر مولا سُنٛد مدح پرن وول آسہِ کانٛہہ، سیرتس پٮ۪ٹھ عمل کرن وول آسہِ، پتہٕ کرِ یا علی اکہِ لٹہِ، کٔژِ لٹہِ؟ اکہِ لٹہِ۔ فرماوان جناب رسول خدا، پروردگار عالم چھُس ختمِ قرآنٕکۍ ثواب عطا کران۔ مات علی حب امیر المؤمنین مات شہیدا۔ اگر مولا سٕنٛدِس محبتس منٛز کانٛہہ مرِ، جناب فرماوان، سُہ چھُ شہیدٕے آسان۔ اور شہید سٕنٛز عظمت چھِ یہِ، سُہ چھُ پروردگار عالمین سٕنٛدِس رحمتس منٛز شٲمہِ حال آسان۔ یُتُے یوت نہٕ کینٛہہ، فرموو جناب رسول خدا، شبِ قدرِ ہُنٛد رازدار چھُ جناب امیر۔ شبِ قدر تہِ واتنایہِ تٔسۍ فٲیدٕ، ییٚمِس دِلس منٛز آسہِ حُبِ امیر المؤمنین علیہ السلام۔ بس، زوٗنیو لٔگِو سا۔ آمُت چھُ گرو، گرٕ ترٛٲوِتھ پُرسہٕ دٲری کرنہِ کس؟ ژور پنجتن چھُ از میدانِ کربلا۔ ذٲکِر دپان، گۄڈٕ منٛگو أسۍ گۄنہگار پننہِ باپتھ۔ یا جناب زہرا سلام اللہ سٕنٛز برکت از کر سانٮ۪ن دادٮ۪ن دوا۔ دپوس خدایا، از کر تہٕ سانٮ۪ن مُشکِلن آسان۔ واللہ، یُس یُس آمُت چھُ حضرت زہراہس پوٚترٕ دٲدِس تھر رٹنہِ، رستس أنِو ودان ودان، خوتوٗنہِ محشر، خوتوٗنہِ محشر۔ شفیع چھے۔ چھکھ حاجت منٛد مجلس منٛز خدایا۔ راز کر تہٕ سانٮ۪ن آسان مُشکِلان۔ کۭتیٛاہ پوٚتُر ما چھُ، بہٕ وٕچھٕ کُس کُس کرِ پننہِ جایہِ حرکت۔ شفیع چھِ۔ شفیع چھِ۔ یُس جناب زہرا آلو کرِ، خدایا، از کر تہٕ سانٮ۪ن مُشکِلان۔ اے یُس یُس ییٚتہِ بٮ۪مار چھُ، تُہۍ چھِو مولا سٕنٛز اگر نہٕ نیرٕ کران ؤنِو، شفیع چھِ۔ خدایا شفیع چھا یِہوٚے بٮ۪مار جناب زہرا؟ ییٚتہِ یُس بٮ۪مار آسہِ تِمن بخشِ شفا۔ ؤنِو چھُوا کورِ مٲلۍ مجلِس منٛز، أمِس کورِ ماجہِ سۭتۍ کرو ریل شفیع چھِ۔ مُشکِلات چھِ پننٮ۪ن سبا ییٚتہِ یوت کینٛہہ۔ مُشکِلات چھِ بٔڑۍ بارٕ مُشکِلات۔ میدانِ محشرس منٛز، قبرِ منٛز، پرٛٮ۪تھ کُنہِ جایہِ گژھِ اَسہِ آسان لَبہِ بیٚیہِ۔ ؤنِو، ؤنِو، ووٚنمُت آسُن یہِ زہرا سۭتۍ کرو توسل۔ خدایا، از کر تہٕ اَسہِ غریٖب سٕنٛدٮ۪ن آسان مُشکِلان۔ شفیع چھے پوٚترمُت۔ خدایا، شفیع چھے پوٚتر موج۔ خدایا، از کر تہٕ سانٮ۪ن مُشکِلن شفیع چھے چھۄکہٕ لد خاتوٗن۔ بس، بس، ییٚتہِ ٲسۍ سٲری بِہِو پتھر۔ حضرت زہرا سلام علیہا کٔرِو سانٮ۪ن بٮ۪مارن شفا کُلی عطا۔ اللہ فضل زہرا سلام۔ بس، بس۔ یۄس درٛایہِ ناے زانٛہہ، یۄس درٛایہِ ناے زانٛہہ، پتہٕ پتہٕ لیلہٕ کران۔ عزادارو جوانو، شاید چھُ یِہوٚے وقت، شاید چھُ یِہوٚے وقت یۄس حضرت زہرا تتھ نٲوِس پتہٕ پتہٕ ٲس پکان۔ امام حسین اوس۔ آز کیازِ أچھ پھِرِ پھِرِ وٕچھان چھِ ہم موج؟ اللہ سٕنٛز، مےٚ چھُ یقیٖن یُس یہِ زنان مجلِس منٛز آسہِ، بلا نام حضرت زہرا سٕنٛدِ ناو، حضرت زہرا کٔرِو سُہ یہِ پوترو، مےٚ ما وٕنہِ پکنس وار چھِ یہِ موج۔ اے، سٔتِس قرارو، درٛایہِ پتہٕ پتہٕ نٲے ساس لیل کران۔ اے، چھُوا کانٛہہ کورِ مولا، یُس دپان أسۍ تہِ گژھو شام، خاک بر سرو، خاک بر سرو، پوترٕ داجہِ کٔرِتھ اوا وٕچھُن پننِس لولہٕ گوٚبرس بنیومُت نیزس پٮ۪ٹھ کیٛاہ وٕچھُن؟ نیزس پٮ۪ٹھ وٕچھُن دہنہِ مُبارکہٕ منٛزٕ زبانہِ نٮ۪بر۔ ودان چھَس پوترو۔ مرنٕے پیش میٖرا حسین۔ داج کٔرِتھ یِم حضرت زہرا سٕنٛدۍ ناو تُلان ننہِ۔ یۄس درٛایہِ پتہٕ پتہٕ نٲے ساس یَلہٕ کران۔ پوترٕ داجہِ کٔرِتھ ساروی پتہٕ ووٚنمُت۔ ساروی پتہٕ یِتھَے کٔنۍ۔ یۄس درٛایہِ پتہٕ پتہٕ نیزس۔ اے، کیٛاہ وَنہٕ أمِس کورِ وٲلِس؟ کیٛاہ وَنہٕ أمِس ریشہِ سفیدَس؟ کۭتیٛاہ پوترٕ وٲلۍ چھِو؟ حضرت زہرا تھٲیِو تۄہہِ پوترٕ ماجہِ سُہ سایہِ موٗجوٗد۔ سۄ ودان جنت ماتم سراے گیا۔ پوترو۔ اکھٕے کتھا کر تام ترٛوو۔ یِمن بیٚنٮ۪ن سۭتۍ کُس شام گژھی پوترو۔ یِم کتہِ سا شام چہِ وقتہٕ زانہٕ نَے حسین۔ أکِس أکِس زبانہِ شعر۔ حضرت زہرا سٕنٛدۍ ناو تُلان نَے۔ قدرت آیہِ کٔرِتھ۔ سٲری پتہٕ زُو لٲگِو اللہ اکبر۔ پوترو دادِ کٔرِتھ خاک پرسُن۔ پوترو، ژٕ ما چھَکھ وُنہِ مرنٕنۍ ترٛیش ژھانڈان؟ کۄچھِ پٮ۪ٹھ موٗدٕے شیٖر کھارو۔ أکِس أکِس مُصیٖبتس وَنان جناب زہرا، اما تھٔج نہٕ یہِ پوترٕ موج اتھ نیزس پتہٕ پتہٕ نیرُن۔ زٲکِس کیٛاہ پیوٚمُت یاد؟ زٲکِس پیوٚمُت یاد، اتھ نیزس پتہٕ پتہٕ اوس بیمارِ کربلا۔ کُس بیمار؟ سُہ ودان شامن شام کوٚرُے پانو۔ یہِ شام زانہِ بیمارِ کربلا۔ اے، یہِ شام ہا زانہِ جناب زینب۔ ییٚمِس 36 شہرن، ییٚمِس 36 شہرن گرا ٲسِس کنہِ وایان۔ سٕنٛدِ رُبابن پھُٹرٲومٕتۍ۔ سٲری بِہِو پتھر، وقتِ نماز چھُ نزدیٖک، مےٚ گژھِ معٲفی دِنۍ۔ اللہ اکبر۔ کُس بیمارِ کربلا، ییٚمِس زٔجرٕ بارن اُستخان پھُٹرٲومٕتۍ ٲسۍ۔ اللہ اکبر، زُو مےٚ لٔگۍ مےٚ نثار۔ دپان ییٚلہِ یہِ قٲفلہٕ پکناوان ٲسۍ أکِس جایہِ، ییٚمہِ سٕنٛدۍ یِم اوٗنٹ ٲسۍ، ییٚمہِ سٕنٛدۍ یِم اوٗنٹ ٲسۍ، یِمن اوٗنٹن بیمارِ کربلا گوٚنڈمُت اوسُکھ۔ دپان أکِس جایہِ وٕچھُکھ اوٗنٹس خوٗن پشپان۔ سٲری بِہِو پتھر، مےٚ دیٖزیو معٲفی، زُو مےٚ لٔگۍ مےٚ نثار۔ دپان أمۍ صاحبہِ اوٗنٹن رُکو قٲفلہٕ، دوٚپنکھ، مےٚ چھُ شاید اوٗنٹ گوٚمُت زخمی، قٲفلہٕ رُکٲیِو۔ ییٚلہِ قٲفلہٕ رُکووُکھ، اَتہِ وٕچھُکھ اوٗنٹس چھُنہٕ زخما کینٛہہ، اما خوٗن کُس چھُ؟ یہِ جملہٕ کرٕ بہٕ بیمار دارن ہدیہِ۔ تِمن لگہِ تسلی، تِمن پیٚیہِ یاد بیمار کربلا۔ بیمار کربلا۔ یس ٲسۍ زٔجرٕ بارن پھُٹرٲومٕتۍ۔ یِہِنٛدۍ وٕچھ بہٕ۔ بیمار دارن لگہِ تسلی۔ یِمن کرِ یہِ جملہٕ ہدیہِ، یِمن بیمار دارن لگہِ تسلی۔ اللہ اکبر۔ ییٚلہِ نزدیٖک آے، اوٗنٹ وٕچھُکھ صحیح سلامت۔ دوٚپُکھ، یہِ خوٗن کیُتھ چھُ؟ یہِ خوٗن کیُتھ چھُ؟ نظرا کٔرٕکھ، یِم وٕچھِکھ زٔنجیٖرن ہٕنٛدۍ خار تٔرۍمٕتۍ بیمارِ کربلا۔ زٔنجیٖرن ہٕنٛدۍ خار تٔرۍمٕتۍ بیمارِ کربلا سٕنٛدِس اَتھ حلقے مُبارکس خوٗن نیران۔ یِہوٚے اوٗنٹ سٕنٛدِس پُشتس ژاریومُت۔ خۄدایا، کوتاہ أسیٖر بیمارِ کربلا، کوتاہ أسیٖر جناب زینب۔ ودان جناب زینب، پانو مےٚ نے عباس مرِ ہے، بُرقہٕ رٔس بہٕ آسہٕ ہا یِمن شام کٮ۪ن بازرن اندرو۔ ییٚلہِ تمام گوٚو جناب زینبس، سٲری بِہِو پتھر، تُہۍ چھِو موسس، مےٚ دیٖزیو معٲفی۔ اللہ اکبر۔ دپان ییٚلہِ تمام گوٚو جناب زینب سلام اللہ علیہس، دپان أکِس جایہِ سمیو یہِ قٲفلہٕ، أکِس جایہِ کوٚرُکھ قرار۔ حضرت زینب سلام اللہ چھِ ودان، جناب سکینہ چھِ ودان، اُمہِ کلثوم چھِ ودان۔ حضرت زینب أنۍ ناد دِتھ بیٚنہِ اُمہِ کلثوم۔ دوٚپنَس، بیٚنہِ، وۄنۍ چھُنا اَسہِ وَدُن۔ اما بیٚنہِ، بہٕ وَنَے أسۍ کِتھ پٲٹھۍ وَدو، پَتہٕ سٔمِس تہِ وَنہٕ۔ خۄدایا، ییٚتہِ یہِ صاحبِ برادر، تِمَن تھٲیزِ بٲے ستھ موٗجوٗد۔ ییٚتہِ یُس موج کوٗر بیٚنہِ، یِمَن تھٲیزِ مالٕنۍ ستھ موٗجوٗد۔ مرُگ چھُنا فقیٖر کران بیٚنہِ دِیوے۔ کیٛاہ ووٚنُتھ جناب زینبن؟ بیٚنہِ دِیوے۔ اَسہِ پھوٚر سہلاب مردم۔ چھا حضرت عباس مدینہ مکس منٛز؟ آ، بیٚیہِ بیٚیہِ۔ اَسہِ پھوٚر سہلاب مردم۔ أسۍ روزٕ پتھ کُن۔ وۄنۍ واریاہ کران، باین ودنہٕ خٲطرٕ، باین ودنہٕ۔ اَسہِ پھوٚر سہلاب مَرٕ کُن، پتھ کُن، أسۍ روزٕ پتھ کُن۔ دوٚپنَس، بیٚنہِ، وۄنۍ چھِ صلاح۔ دوٚپنَس، بیٚنہِ، کیٛاہ؟ دوٚپنَس، بہٕ وَنَے۔ آ، بیٚنہِ، بیٚنہِ، آے۔ اَسہِ کھوٚر سہلاب مرگُن، أسۍ روزٕ پاتھر۔ باین ودٲے۔ کیٛاہ ووٚنُس جناب زینبن؟ دوٚپنس، بیٚنہِ، وۄنۍ چھِ صلاح۔ دوٚپنس، بیٚنہِ کیٛاہ؟ آ میٛانہِ بیٚنہِ، ژٕ وات حضرت عباس۔ ہے جوانو، بہٕ وَنو زُو۔ ہے کورِ والیو، پوٚتُر والیو۔ میٛانہِ بیٚنہِ، ژٕ وات حضرت عباس۔ علی اکبرس، بابا دے علی۔ تُہۍ خاک بل سلو، بیٚنہِ کرو خاک۔ ییٚلہِ جناب زینبن چشمو دیُت سُہ عرض۔ ودان ٲس میانہِ پانو۔ سیٖنس پٮ۪ٹھ تھٲوۍ اَتھٕ نصیٖبو، یہِ کیٛاہ اوسُے صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوم، صلى الله عليك يا ليتنا كنا معكم.